الحمد لله نحمده ونصلي على رسول الكريم أما بعد قال رسول الله صلى الله عليه وسلم إياكم والكذب فإن الكذب يهدي إلى الفجور وإن الفجور يهدي إلى النار وإن الرجل لا يكذب حتى يكتب عند الله كذابا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار رب زدني علما رب ارحمهما كما ربيانا صغيرا رب زدني علما رب زدنا علما تمام تعریف حمد و ثنا شکر تٔمِس اللہ تعالیٰ کُن یُس سون خالق تہٕ مٲلِک چھُ یُس وحدہ لا شریٖک چھُ اُلوٗہیت اندر ربوبیت اندر تہٕ اسماء و صفاتن اندر تمہِ پتہٕ ٲسِن درود و سلام برذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ مےٚ کوٚر تۄہہِ برونٛہہ کُن اکھ حدیث شریٖف بیان یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان زِ تُہۍ بچٲیِو پنُن پان اپزِ نِش تِکیازِ اپُز چھِ گمرٲہی کُن نِوان تہٕ گمرٲہی چھِ نارِ جہنمس منٛز واتناوان تہٕ ییٚلہِ اکھ شخص اپُز چھُ روزان ونان سُہ چھُ اللہ تعالیٰ نِش اپُز یور لیکھنہٕ یِوان اپُز چھِ تمام گۄناہن ہٕنٛز جڑ ییٚلہِ اکھ بنٛدٕ اپُز چھُ تراوان تہٕ یِم تس سُنٛد گۄناہ چھِ بُرٕ کامہِ چھِ آسان سُہ چھُ ہٮ۪کان تِم ترٲوِتھ مگر شرط چھِ ییٚلہِ سُہ گۄناہ ییٚلہِ سُہ اپُز ترٛایہِ فرمو رسول اللہ صلی اللہ علیہ وسلم زِ پوٚز کرو پننِس پانس پٮ۪ٹھ لٲزم تِکیازِ پوٚز چھِ نیکی ہٕنٛز راہ ہاوان تہٕ نیکی چھِ جنتس منٛز واتناوان تہٕ ییٚلہِ اکھ شخص پوٚز چھُ روزان ونان سُہ چھُ اللہ تعالیٰ نِش پوٚز یور لیکھنہٕ یِوان اللہ تعالیٰ دِیِن اسہِ تہِ پوٚز وننُک توفیٖق اللہ تعالیٰ کٔرِنۍ سٲنۍ گۄناہ معاف اللہ تعالیٰ دِیِن اسہِ بُرٕ کامٮ۪ن نِش نجات وآخر دعوانا ان الحمدُ للہ رب العالمین